Yoksun ya ati yaman ati yamsun kati çoğun mu dem. Yüşü alak alak cayına havalı diyet. Magar havalı işin ralan ki hine kati çoğun. Patka tanrı ni manueli. Şimdi dinle sigara tasma alak boştu ya. Ne ne işe yoruz. Albidaya ve nihayemaz ne yamsun. İbn-i Tayyim yasun. Maslı. Rahimahullah. Aklıda gelişi kafanı da onu orayı. Çiğ çiğ. Balaga sayılı zubağı ol kutu ot. Sağıste şey yapay. Kemten bunun dopuna demiş ki kemten kendim korumuz beyim adam. Ne ya zacır çok korumu demiş. Meşin pay amiş man ki ki aşı. Namayçı sayırı muttefiye demiş. Zafani makaran değilmiş. Ne ya? Beni. Ne meşu mebuz ki andır kinç amus sarkılar çalanı ki iyi geçsin koyun mazid maziyon. اگر پانے یہ کر ہے شیخ مثال ایک لیٹ رجوع یا یہ باقی یہ کہہ نہ میں اس پوچھنا ہے امسون حساب کتاب اچھا تو یہ رات کران کا تھا نہ جو امس تو مثال پر ایک منٹ گو نہ سو کس مطلب رات چھ ونا تو من تو استاد ہے سن بھی دو شام نہ چھ ام کرمت بے کان سوتن دائم کس مچ کات اچھا تو وانس اللہ لگ رہا ہے ملیا انالیسس نہ کران یہ کیا دلیل چھ ٹھیک اتھ منز آسان واریاہ وجوہات تمن من اخ بازش نا کس مزاج تہ آسان سو مطلب سہ اللہ تعالیٰ بچن سہ کران اتھ پہ آنکار وانکار ٹھیک پہ مگر تمس پن اخ مزاج یا پن اخ طریقہ سن تر ڈالان کی بی چیز اس پاران نا تعلیم تو تربیت من فرق سہ تھی پائی کن سات تعلیم ہندی شکار گسان یعنی یہ اثر اثر درا تمہ آئی کی اس من قوم کار چیز گسین ام سہ ون چھ یہ فرشتہ دی کانٹ تو مگر سوچا تھوڑا آسان پران چھ بوزان چھ ایم گسا کہ اثر شخصیت پر صحیح مجھے زیادہ نہ مطلب والله یمن طالب علم ہنز بارس من کوچت کہ یم مطلب شا سم یعنی مین پٹھ ادنا یم طالب علم آسن تم ایم سنس پرسنالٹی یا ایم سنس کو وچت گسن نہ تم کن فتنہ شکار من گسن سوشو مسئلہ اگر تات من کہ گچھنا تد بارس من گھن پہل گھن یہ شیخ سہ مسل گھن کھان تہ شیخ تد بارس من گھن پہل گھن یہ گھن پگہ مثال یت کن یہ سہیل شوقین یا باقی یم الگ الگ پن گڑ یا المنار وغیرہ یہ گھن پن اخ یہ ثن لڑکن یا بچین الگ کڑت سہ گھ بڑ پرابلم گھ تتھ چھ وجہ یہ نا تھوڑا اہن حظ نا یہ واریاہ صحیح مطلب بیٚیہِ یِم چیٖز سطحی طور نِوان چھِ مطلب یِم یِہنٛدٮ۪ن دروٗسن منٛز چھِ بیٚہان یا باقٕے چیٖز ظٲہِر پٲٹھۍ وٕچھان چھُ ہُہ یہِ تِمن چھِنہ اکہِ قٕسمٕچ سۄ تَمہِ قٕسمٕچ سۄ تربیت گٔمٕژ مطلب مِثال أسۍ زَن وَنو یِمن وٕنکیٚنس علماہن ہُنٛد یا جمعیتُک یا کانٛہہ چیٖز وۄنۍ ییٚلہِ یِمو لوٗکو یِمن گۄڈے چھِ اَمِچ تربیت گٔمٕژ کہِ یِم چیٖز چھِ غلطٕے تِم روزن نہ یِمنٕے سۭتۍ مطلب بہٕ اوسُس آز بوزان سُہ ویٖڈیو آز آیہِ مےٚ تَنہٕ پٮ۪ٹھ فرصت حظ یُس کیٛاہ چھُ ناو شکیٖل شِفایَن أمِس مُتعلِق مےٚ بوٗز آز سُہ اَصٕل پٲٹھۍ سُہ اوٚڑ گَنٹہٕ مطلب تیوٗتاہ گوس بہٕ أمۍ سٕنٛدِس بارَس منٛز مایوٗس تَتھ سُہ وٕچھِتھ وَللہ اِنتِہٲیی مایوٗس مگر کیٛاہ کَرو پٮ۪ٹھ چھِنہ پَتہٕ دروازٕ بَناوُن وٕچھ حظ سُہ چھُ بَنان نَفر دروازٕ پَتہٕ کَتھ خٲطرٕ مطلب ہُمن منٛز گژھنہٕ خٲطرٕ منہجس جماعتس خٲطرٕ چھُ بَنان ہُمن خٲطرٕ نِشن یہِ دروازٕ یَتھ وَنان حملہٕ کَرنہٕ